پننِس الیکشن منشورس منٛز تہِ ووٚنمُت، أسۍ ہسا لڑو شرابس خلاف، أسۍ ہسا لڑو منشیاتن خلاف۔ مگر راتھٕے آو آرڈر پاس کرنہٕ۔ یوٗتاہ أسۍ کران مطالبہٕ جموں کشمیرس منٛز لگٲیِو شرابس پٮ۪ٹھ پابندی، سٲنۍ جوان گٔے خراب، سون کلچر گوٚو خراب، سانہِ کورِ گٔے خراب، سون معاشرٕ گوٚو خراب۔ وۄنۍ کوٚر حکوٗمتن راتھ، دوٚپُکھ ہسا أسۍ ہسا کرو بوٗلۍ، أسۍ ہسا ترٛاوو یتھ ژۄن ضلعن منٛز، کٔشیٖرِ کٮ۪ن ژۄن ضلعن منٛز 83 نٔے شراب خانہٕ۔ یعنی وۄنۍ بنن شراب خانہٕ ہر محلس منٛز، ہر گامس منٛز۔ وٕنیُک تام ٲسۍ ژوٗرِ ژوٗرِ رٹان، وۄنۍ چھُ ہر جایہِ ایویلیبل۔ وۄنۍ آسہِ ہر جایہِ دٔستیاب شراب۔ تِمن آسہِ گورنمنٹ لایسنس، تُہۍ ہیٚکِو نہٕ کتھٕے کٔرِتھ۔ تۄہہِ ترِ نہٕ فِکرے تُہُنٛد بچہٕ کپٲرۍ چھُ شراب انان، کپٲرۍ چھُ چٮ۪وان تہٕ کپٲرۍ چھُ یہِ مصرف گژھان۔ یہِ چھُ یِوان کرنہٕ سانہِ کٔشیٖرِ منٛز۔ ٹوٗرِسٹ چھِ یِوان، یِم چھِ شراب چہِ بوتلہٕ ہٮ۪تھ آسان نسان، یِمن چھُنہٕ پکان، یِمن چھُنہٕ رُکاوان مُلک۔ اگرے بورڈ تہِ لاگن لال چوکس منٛز، یِم ٹریڈرز ایسوسیشن لوگ لال چوکس منٛز بورڈ، تتہِ دوٚپُکھ، ہے، ییٚتہِ ٲسۍزیو نہٕ تھۄکہٕ چھکان، ییٚتہِ ٲسۍزیو نہٕ کیٛاہ تام کران یِمن ٹوٗرِسٹن، سُہ بورڈٕے آو پُلیٖسہٕ ذٔریعہٕ۔ یوٗتاہ کیٛاہ چھُ اَسہِ؟ أسۍ ہٮ۪کو نا پننِس کٔشیٖرِ منٛز پننہِ کٔشیٖرِ کٮ۪ن لُکن ہٕنٛدِ فٲیدٕ خٲطرٕ کتھٕے کٔرِتھ؟ منشیاتُک چھُ بول بالا، منشیاتٕچ لت چھِ سانٮ۪ن جوانن منٛز۔ کانٛہہ جایا چھا، کانٛہہ علاقہ چھا، کانٛہہ محلہ چھا، کانٛہہ گاما چھا، یتھ منٛز نہٕ منشیاتُک کانٛہہ نتہٕ کانٛہہ مُتٲثر آسہِ؟ ہر جایہِ چھُ۔ مگر حکوٗمت، انتظامیہ، پُلیٖس سٲرٕے خاموش تماشا۔ سرینگرس منٛز کٔرٕکھ پٔتمہِ لٹہِ کاروٲیی، یپٲرۍ زٔڈۍ بل واریاہن جاین کٔرٕکھ کاروٲیی، مگر باقین ڈسٹرکن منٛز کِہیٖنۍ۔ خصوٗصاً بارہمولاہس منٛز یورے ؤنِتھ تہِ فلٲنۍ جایہِ ہسا چھِ یِتھ پٲٹھۍ گژھان، فلٲنۍ جایہِ چھِ یِتھ پٲٹھۍ یِوان پکناونہٕ، کِہیٖنۍ کاروٲیی چھنہٕ گژھان۔ کھُلے عام چھُ یہِ کاروبار چلان منشیات۔ سٲنۍ جوان چھِ یِوان خراب کرنہٕ۔ تہٕ وۄنۍ اگرے کانٛہہ کتھ کرِ، اگر اتھ موضوعس پٮ۪ٹھ کانٛہہ بولہِ، تِمن پٮ۪ٹھ چھِ پابندی یِوان لگاونہٕ۔